السلام علیکم ڈِیَر فرٛٮ۪نٛڈٕز، اَسہِ چھِ اُمید تُہۍ ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ اللہ تعالیٰ تھٲینو تۄہہِ ٹھیٖک تہٕ خۄش۔ آز بَناوو أسۍ ژَروَن ریسِپی۔ تَمہِ خٲطرٕ نیوٗ اَسہِ ژَروَن۔ یہِ اوس اَسہِ تھوٚمُت گۄڈٕنٮ۪تھٕے چھٔلِتھ صاف کٔرِتھ، گَنٛڈٕ اَکھ اوس تھوٚمُت ژٔٹِتھ۔ ییٚتنَس نیوٗ اَسہِ تیٖل۔ تیٖل گوٚو گرم، بسم اللہ کٔرِتھ کَرو أسۍ اَتھ منٛز ایڈ یہِ۔ ژَروَن ترٛوو اَسہِ اَتھ منٛز سورُے، کَرو أسۍ یہِ فرٛاے۔ یہِ کوٚر اَسہِ مِکٕس، اَتھ ترٛاوو أسۍ نُنہٕ چمچہٕ اَتَس، 1.5 نُنہٕ چمچہٕ۔ نُنہٕ چمچہٕ کوٚر اَسہِ، تُہۍ ہیٚکِو پنٛنہِ ٹیسٹ حِساب نوٗن ترٛٲیِتھ۔ نوٗن چھُ پٮ۪وان اَمہِ موٗجوٗب برونٛٹھ ترٛاوُن تاکہِ اَتھ نیرِ یہِ آب، یُس اَتھ پَنُن رَس چھُ آسان، سُہ کَرِ اَتھ رِڈیوٗس۔ بیٚیہِ کوٚر اَسہِ ییٚتَس گَنٛڈٕ اَکھ اَسہِ ایڈ۔ یہِ ترٛوو اَسہِ یہِ گَنٛڈٕ اَتھ منٛز، تھوٚو اَسہِ بیٚیہِ لیٖڈ اَتھ بنٛد کٔرِتھ۔ تُہۍ ہیٚکِو وٕچھِتھ، 5 مِنٹہِ بعد تُل اَسہِ کَوَر اَتھ تھوٚد۔ آب چھُ اَتھ پَنُن آب شرٛپیومُت سورُے۔ وۄنۍ کَرو أسۍ اَتھ منٛز 1 چمچہٕ مرژٕوانٛگَن ایڈ۔ بیٚیہِ ترٛاوَس لیٚدرِ چمچہٕ اَکھ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز یہِ گارلِک پیسٹ اوٚڑ چمچہٕ۔ کَرو أسۍ یہِ مِکٕس اَصٕل پٲٹھۍ، تاکہِ یہِ مصالہٕ جُرِ سورُے اَتھ سۭتۍ۔ بیٚیہِ ترٛاوو أسۍ اَتھ منٛز بٲدیان پوڈَر 1 چمچہٕ۔ کَرو أسۍ یہِ بیٚیہِ مِکٕس اَصٕل پٲٹھۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، اَسہِ تھوٚو یہِ کَوَر کٔرِتھ 5 مِنَٹ۔ 5 مِنٹہِ بعد تُل اَسہِ بیٚیہِ کَوَر تھوٚد۔ تُہۍ ہیٚکِو وٕچھِتھ سٲنۍ ریسِپی۔ وۄنۍ کَرو أسۍ یہِ بیٚیہِ مِکٕس اَصٕل پٲٹھۍ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز 1 کَپ آب۔ آب چھَنہٕ اَتھ زیادٕ ترٛاوُن کینٛہہ۔ کَرو أسۍ یہِ مِکٕس اَصٕل پٲٹھۍ، تھاوو بیٚیہِ کَوَر کٔرِتھ 5 مِنَٹ۔ 5 مِنَٹ گٔے، کَوَر تُل اَسہِ تھوٚد۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ ریسِپی چھِ ریڈی۔ وۄنۍ کَرو أسۍ یہِ ڈِش آوُٹ۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ ریسِپی چھِ ریڈی۔ وۄنۍ کَرو أسۍ یَتھ ڈیکُریٹ یہِ سَبٕز دھنیا سۭتۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ ریسِپی چھِ ریڈی۔ اگر تۄہہِ سٲنۍ ریسِپی آسیو پسنٛد آمٕژ، چَنَل کٔرۍزیو سَبسکرٛایب، ویٖڈیو کٔرۍزیو لایِک، شِیَر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ أتھی سۭتۍ کَرو أسۍ أزیُک ویٖڈیو اینڈ۔ اللہ حافظ۔